بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ کلاس 6th، subject چھُ general science, lesson number 7، getting to know plants. بچو، پٔتمٮ۪ن ویٖڈیوَن منٛز پَریٛاو اَسہِ ڈِفرنٛٹ پارٹس آف پلانٹس۔ روٗٹٕچ کٲم کیٛاہ چھِ آسان، سٹیمٕچ کیٛاہ چھِ آسان تہٕ لیٖفٕچ کیٛاہ چھِ آسان۔ اَسہِ وٕچھا روٗٹ چھُ پلانٹس زٔمیٖنَس منٛز فِکس کران، بنٛد کران، بیٚیہِ چھِ ایبزارب کران واٹر اینڈ مِنرَلٕز۔ اَمہِ پَتہٕ سٹیمٕچ کٲم چھِ آسان یِم ایبزاربڈ مٹیٖریَلٕز کنڈکٹ کَرٕنۍ، یِم واتناوٕنۍ لیٖفَس تانٮ۪تھ، لیٖوزَن تانٮ۪تھ۔ اَمہِ پَتہٕ لیٖوزَن ہٕنٛز کٲم چھِ آسان یِم گۄڈٕنٮ۪تھٕے فوٹوسِنتھسِس کَرٕنۍ تہٕ دوٚیِم لاس آف واٹر، ٹرانسپایریشن۔ اَمہِ پَتہٕ وٕچھو اَسہِ روٗٹسَن ہٕنٛدۍ ٹایپس۔ روٗٹسَن چھِ زٕ قٕسٕم آسان، tap root and fibrous roots. پَرے اَسہِ پٔتمٮ۪ن ٹاپِکَن منٛز۔ آز پَرو أسۍ نوٚو topic, that is flower. Flower چھُ آسان پلانٹس منٛز، أسۍ چھِ وٕچھان اکثر پلانٹسن منٛز یِم فٕلاوَر آسان چھِ، یِم چھِ آسان ڈِفرنٛٹ کَلٲرٕس أسۍ وٕچھان۔ أسۍ چھِ وٕچھان فٕلاوَرَس منٛز، مثلاً روز چھِ أسۍ وٕچھان، أسۍ چھِ وٕچھان اَتھ منٛز چھُ آسان ریڈ کَلَر چھُ آسان، پِنٛک چھُ آسان، وایِٹ چھُ آسان، ڈِفرنٛٹ کَلَر چھُ آسان۔ گوٚو، یہِ فٕلاوَرٕچ پہچان چھِ أسۍ وٕچھان اَمہِ کَلرٕ سۭتۍ، یا چھِ آسان اکثر أسۍ وٕچھان سُہ مُشک، سٕمیل۔ گوٚو، تیٚلہِ وٕچھو أسۍ فٕلاوَرٕچ کٲم کیٛاہ چھِ آسان اَمہِ پَتہٕ۔ فٕلاوَر چھِ آسان پلانٹس منٛز اَمہِ موٗجوٗب، اَمِچ کٲم چھِ آسان only to form new individual، یعنی کہِ پلانٹ چھُ پانسٕے ہیوٗ نوٚو اَکھ اِنڈِوِجوَل ہٮ۪کان بَنٲیِتھ، یعنی کہِ رِپروڈَکشَن کَران کَتھ منٛز؟ یہِ چھِ آسان فٕلاوَرَس منٛز۔ فٕلاوَر چھِ گۄڈٕ بَناوان فرٛوٗٹ، فرٛوٗٹ پَتہٕ کیٛاہ بَنایہِ یہِ پَتہٕ؟ یہِ بَنایہِ پَتہٕ فرٛوٗٹَس منٛز چھِ پَتہٕ نیران سیٖڈ، تَتھ سیٖڈَس منٛز چھُ آسان پَتہٕ بیبی پلانٹ، ایمبرِیو بَنیومُت۔ ییٚمہِ ساتہٕ أسۍ سیٖڈ زٔمیٖنَس منٛز وَوان چھِ، اَتھ منٛز چھُ کھَسان نوٚو اَکھ پلانٹ۔ یہِ چھِ اَتھ سیٖڈَس منٛز بَنٲیِتھ۔ گوٚو، تیٚلہِ وَنو أسۍ فٕلاوَرٕچ کٲم چھِ آسان only to form new individual۔ گوٚو، تیٚلہِ چھُ اَکھ رِپروڈَکٹِو پارٹ یہِ آسان۔ یِم ہُم ترٛےٚ پارٹ چھِ آسان، روٗٹ، سٹیم تہٕ لیٖف، تِمَن چھِ وَنان ویجِٹیٹِو پارٹس۔ تہٕ فٕلاوَر چھُ آسان اَکھ رِپروڈَکٹِو پارٹ، یعنی کہِ نِو اِنڈِوِجوَل یُس اَتھ بَنان چھُ پلانٹس منٛز، سُہ چھُ بَنان أتھۍ فٕلاوَرسٕے منٛز۔ أسۍ وٕچھو اَمیُک سٹرکچَر، یہِ اَتھ منٛز کٕم کٕم پارٹس چھِ آسان اَتھ فٕلاوَرَس منٛز۔ فٕلاوَر چھِ پہچان آسان اَکھ قٕسٕم پلانٹَن ہُنٛد، تِمَن چھِ وَنان اینجیوسپرمز، یا چھِکھ وَنان فٕلاوَرِنٛگ پلانٹس۔ سارنٕے پلانٹَن تہِ چھِنہٕ فٕلاوَرٕس نیران کینٛہہ، بلکہِ یہِ چھُ نیران أکِس خاص قٕسمَس پلانٹس، تِمَن چھِ وَنان اینجیوسپرمز یا وَنوکھ أسۍ flowering plants. Flower. You are shown three branches of a rose in figure 7.9. تُہۍ وٕچھِو بۄنہٕ کَنٮ۪تھ چھِ یِم ترٛےٚ لاینہٕ دِژمَژٕ، ترٛےٚ لاینہٕ گُلاب تھَرِ ہِنٛزٕ، 7.19a, b and c. Which one will help you best to recognize the plant? وٕچھو، أسۍ وٕچھان، گۄڈٕنِچ اے پارٹ یُس آسان چھِ، یہِ چھُ وِدآوُٹ لیٖف اینڈ فٕلاوَر۔ أسۍ ہٮ۪کو نہٕ ؤنتھٕے یہِ برانچ کَمیُک چھُ۔ اگر أسۍ پَتہٕ دوٚیِم ہیوٗ وٕچھو، یَتھ چھُ لیٖوٕز مگر فٕلاوَر چھُنہٕ کِہیٖنۍ۔ اگر أسۍ پَتہٕ ترٛیٚیِم وٕچھو، ترٛیٚیِم حِصَس منٛز، یَتھ چھِ دۄنوَے چیٖز، یَتھ چھِ فٕلاوَر تہِ تہٕ یَتھ چھِ لیٖوٕز تہِ۔ گوٚو، ییٚمہِ ساتہٕ فٕلاوَر تہِ آسہِ، لیٖوٕز تہِ آسہِ، اَسہِ چھِ کٕلیر ہٮ۪کو أسۍ ؤنِتھ کہِ یہِ کُس پلانٹ چھُ۔ أسۍ ہٮ۪کو آرام سان یہِ آیڈٮ۪نٹِفاے کٔرِتھ، یہِ برانچ کَمیُک چھُ۔ گوٚو، یَتھ منٛز چھِ فٕلاوَر، بیٚیہِ چھِ لیٖوٕز۔ گوٚو، أسۍ ہٮ۪کو پانَے ؤنِتھ، یہِ چھُ برانچ آف روز پلانٹ۔ گوٚو، أسۍ وٕچھو، یُس یہِ فٕلاوَر آسان چھُ، اَمِچ پہچان چھِ آسان، اَتھ چھِ پیٹَلٕز آسان، اَتھ چھِ ڈِفرنٛٹ کَلَر آسان، بیٚیہِ کیٛاہ چھِ آسان، اَتھ چھِ سٕمیل آسان۔ أسۍ چھِ وٕچھان اکثر فٕلاوَرَس گژھان برونٛہہ کُن، أسۍ چھِ ہٮ۪وان مُشُک۔ اکثر چھِ آسان ڈِفرنٛٹ سٕمیل آسان، تِکیٛازِ یہِ سٕمیل کیٛازِ چھِ آسان فٕلاوَرَس؟ تاکہِ اَتھ چھِ گژھان اَٹریکٹ اِنسیکٹٕس۔ گوٚو، بیٚیہِ چھِ آسان یہِ کَلٲرڈ۔ اچھا، which colour did you use for the flower in figure 7.19? Which colour did you use for the flower in figure 7.19? Are all flowers colourful? یِم تہِ فٕلاوَر چھِ آسان، تِم چھِ آسان ڈِفرنٛٹ کَلٲرٕس چھِ آسان تِمَن۔ Have you ever seen flowers on the plants of grass, wheat, maize, mango or guava? کینٛژھن پلانٹسن چھِ أسۍ وٕچھان فٕلاوٲرٕس، کٕلیَرلی چھِ آسان تِمن وِزِبٕل۔ مثلاً أسۍ چھِ وٕچھان روز، أسۍ چھِ وٕچھان ایپل ٹرٛی، أسۍ چھِ وٕچھان ڈِفرنٛٹ، کینٛژھن پلانٹسن منٛز اوسُس بہٕ وٕنۍ وَنان کہِ تِمن منٛز چھِ فٕلاوٲرٕس آسان۔ کینٛہہ چھِ آسان تِمہٕ کہِ مثلاً أسۍ چھِ وٕچھان گرٛاس، تَتھ چھِی نہٕ أسۍ وٕچھان فٕلاوَر۔ مثلاً ویٖٹ چھُ آسان، تَتھ چھُ آسان یہِ یِتھ کٔنۍ، یا میز چھُ آسان، تَتھ چھِنہٕ اَمہِ طریٖقٕکۍ فٕلاوَر ہٮ۪کان أسۍ وٕچھِتھ کینٛہہ۔ اچھا، if you see any flowers in these plants, are they brightly colored? ییٚتہِ نَسَن تہِ فٕلاوَر أسۍ وٕچھِتھ ہٮ۪کو، أسۍ وٕچھو ڈیفِنیٹلی تَتہِ نَسَن آسان تِمَن bright colour. Let us study a few flowers closely. Activity 10. We would require one bud and two fresh flowers, each of any of the following: Datura, China rose, mustard, brinjal, lady's finger, gulmohar. Also a blade, a glass slide or a sheet of paper, a magnifying glass and water. بچو، ییٚمہِ ساتَن اَسہِ فٕلاوَر وٕچھُن آسہِ، غورٕ سان آسہِ وٕچھُن، اَمہِ ساتَن چھِ اَسہِ ضروٗرت کیٛاہ کیٛاہ؟ وَن بَڈ، یعنی کہِ لۄکُٹ اَکھ فٕلاوَر، ییٚمہِ منٛز اوپُن چھُ گژھان، اینڈ ٹوٗ فرٛٮ۪ش فٕلاوٲرٕس، بیٚیہِ زٕ فٕلاوَر، فرٛٮ۪ش فٕلاوَر، یعنی کہِ ییٚمہِ ساتَن تِم ہورٕ برٛانچہِ پٮ۪ٹھ آسان، پَتہٕ اَنوکھ أسۍ تَمے ساتہٕ ژٔٹِتھ، ییٚمہِ ساتہٕ وٕچھو۔ مثلاً، یہِ چھُ ہومُت ییٚتٮ۪ن کَمہِ کَمہِ پٕلانٹُک، گۄڈٕنٮ۪تھ دَتوٗرا، دَتوٗرا، یہِ چھُ اَکھ پٕلانٹ، یہِ چھِ وٕچھان اَکثر یہِ وَتَن پٮ۪ٹھ چھُ آسان، یا چاینا روز، یہِ چھُ آسان پارکَن منٛز یہِ پٕلانٹ، اَتھ چھِ وَنان ہِبِسکَس، یا یِتھَے کٔنۍ مَسٹٲڈ، یا یِتھَے کٔنۍ تِلہٕ گۄگُل پوش، یا چھِ آسان برٛنجَل، وانٛگَن کُلیُک پوش، یا لیڈیٖز فِنٛگَر، یا گُل موہر۔ یِم چھِ کینٛہہ پٕلانٹس، یِمَن ہٕنٛدۍ فٕلاوٲرٕس چھِ آسان اَصٕل پٲٹھۍ وِزِبٕل آسان in different parts. Also a blade، بیٚیہِ اَکھ بٕلیڈ اَکھ، اے گلاس سلایڈ، بیٚیہِ شیٖشوٗ اَکھ glass slide, or a sheet of paper, and a magnifying glass and water. بیٚیہِ چھِ آسان اَکھ میگنِفایِنٛگ گلاس، یہِ چھِ آسان لیبہِ منٛز، یہِ چھِ آسان لۄکُٹ اَکھ، اَتھ چھِ وَنان مایکرٛسکوپ، سِمپٕل مایکرٛسکوپ وَنو أسۍ اَتھ، اینڈ واٹَر، بیٚیہِ واٹَر۔ گوٚو یِم چھِ اَسہِ کینٛہہ ضروٗرت میٹیٖریَلٕز، ییٚمہِ ساتَن أسۍ کانٛہہ ایٚکٕسپیرِمٮ۪نٛٹ کَرو، ییٚمہِ ساتَن اَسہِ کانٛہہ فٕلاوَر سٹڈی آسہِ کَرُن۔ گوٚو اَکھ فٕلاوَر زٕ، بیٚیہِ چھِ بٕلیڈ، بیٚیہِ چھِ میگنِفایِنٛگ گلاس، بیٚیہِ چھِ واٹَر تہٕ بیٚیہِ چھِ پیپَر۔ اچھا، اَمہِ پَتہٕ observe figure 7.20 carefully. اگر أسۍ ییٚتٮ۪ن آسان یہِ فِگر وٕچھو أسۍ 7.20 کلیئرلی، اَتھ منٛز کیٛاہ کیٛاہ چھِ یِوان اَسہِ؟ اَسہِ چھِ یِوان ریڈ فٕلاوَر اَتھِ اَتھ منٛز، ریڈ پیٹَلٕز یِوان اَتھِ، تہٕ بیٚیہِ چھِ یِوان اَتھ منٛز اَسہِ بۄنہٕ کَنٮ۪تھ سیپَلٕز۔ اچھا، اَمہِ پَتہٕ پَرو أسۍ observe figure 7.20 carefully. Look at the prominent parts of the open flower. These are the petals of the flower. یِم اَتھ مینلی پرٛامِنٮ۪نٛٹ چھِ آسان، تِم کیٛاہ چھِ آسان؟ Petals. Different flowers have petals of different colours. اکثر ییٚمہِ ساتہٕ أسۍ فٕلاوَر أسۍ پہچان چھِ کران، أسۍ چھِ کران پیٹَلَن ہٕنٛزِ بُنیادسٕے پٮ۪ٹھ۔ أسۍ چھِ وٕچھان کٲنٛسہِ کُنہِ منٛز چھِ آسان ریڈ، کُنہِ منٛز چھِ آسان پِنٛک، کُنہِ منٛز چھِ آسان وایِٹ، کُنہِ منٛز چھِ آسان یَلو، ڈِفرَنٛٹ کَلَر چھِ آسان۔ تِم کَتھ چھِ آسان؟ تِم چھِ آسان ایٚکچُؤلی تِمَن پارٹسَن چھِ وَنان پیٹَلٕز۔ گوٚو یِم ڈِفرَنٛٹ کَلٲرڈ پارٹس فٕلاوَرَس منٛز آسان چھِ، سُہ کُس پارٹ آسان؟ تِم چھِ آسان پیٹَلٕز۔ یِم چھِ آسان لیٖف لایِک یِم پارٹس اَمِکۍ۔ گوٚو أسۍ چھِ وٕچھان پیٹَلٕزَن چھِ آسان زٕ چیٖز، اَکھ چھِ آسان ڈِفرَنٛٹ کَلَر تِمَن، بیٚیہِ چھِ آسان سٕمیل۔ یُس مُشُک وٕچھان چھِ فٕلاوَرَس، سُہ کَتھ پارٹَس منٛز چھِ آسان؟ پیٹَلَن منٛز۔ اچھا، ییٚلہِ أسۍ گُلاب اَتھَس کٮ۪تھ رَٹان چھِ، أسۍ چھِ ہٮ۪وان اَتھ مُشُک، گوٚو اَتھ چھِ پیٹَلزَن مُشُک آسان۔ بیٚیہِ چھِ وٕچھان اَتھ کَلَرَس، پہچان چھِ یِوان تیٚلہِ أتی پیٹَلزَن پٮ۪ٹھ، یَتھ کُس کَلَر چھُ وغیرہ۔ Where do you think the petals are in a closed bud? ییٚمہِ ساتَن یہِ فٕلاوَر بنٛد چھُ آسان، یعنی کہِ وٕنہِ چھُ آسان یہِ نیرنَے اَمہِ پٕلانٛٹ، اَمہِ برٛانچہِ منٛز، یہِ کٕلوزٕڈ چھُ آسان، تَتھ چھِ وَنان تَمہِ ساتہٕ بَڈ۔ تَتھ منٛز اگر أسۍ وٕچھو أسۍ، یِم پیٹَلٕز کِتھ کٔنۍ چھِ آسان؟ Where do you think the petals are in a closed bud? کَتہِ نَسَن چھِ آسان یِم، ییٚمہِ ساتہٕ یہِ کٕلوزٕڈ چھُ آسان، یِم پیٹَلٕز کَتہِ نَسَن چھِ آسان؟ Which is the most prominent part in a bud? Did you see that this part is made of small leaf-like structures? أسۍ چھِ وٕچھان یِم لۄکُٹ یہِ فٕلاوَر چھُ آسان بنٛدٕے، اَتھ چھِ پٮ۪ٹھٕ آسان کَورِنٛگ کٔرِتھ، یعنی کہِ کَوَر چھُ آسان۔ فٕلاوَر چھُ أنٛدرٕ کَنۍ آسان، پیٹَلٕز چھِ بنٛد آسان، اَتھ چھِ نیٚبٕرۍ کِنۍ آسان ییٖتِس کالَس کَورِنٛگ کٔرِتھ۔ تہٕ یُس تِم کَورِنٛگ چھِ آسان، تِم کیٛاہ چھِ آسان؟ تِم چھِ آسان سٕمال لیٖف لایِک سٹرٛکچٲرٕس، لۄکٕٹۍ پَنہٕ ؤتھٕر ہِوۍ، تِم چھِ بنٛد آسان اَتھ، تِمَن چھِ وَنان سیپَلٕز۔ They are called sepals. Take a flower and observe its petals and sepals. Now answer the following questions. اگر أسۍ اَکھ فٕلاوَر اَتھَس کٮ۪تھ رَٹون، أسۍ وٕچھو ییٚمِکۍ ڈِفرَنٛٹ کَلٲرڈ پارٹٕس یِم آسان چھِ، کَلٲرڈ پارٹٕس، پیٹَلٕز۔ اَمہِ پَتہٕ پیٹَلزَن بۄنمہِ سایڈٕ اگر أسۍ وٕچھو أسۍ دَنہٕ، دَنَس تہٕ پیٹَلزَن بۄنہٕ کَنہِ وٕچھو أسۍ ییٚتٮ۪ن دَن اَتھ ٹَچ چھُ کَران پیٹَلزَن سۭتۍ، تٔتی نَسَن چھُ آسان یِم سیپلٕز۔ أسۍ چھِ وٕچھان ییٚمہِ ساتہٕ أسۍ ٹماٹر اَنان چھِ، ٹماٹرَس چھِ دَنَس سۭتۍ آسان تِم لیٖف لایِک سٹرٛکچٲرٕس، تِم گٔے پیٹَل، تِمَن چھِ، تِمنٕے چھِ وَنان سیپلٕز۔ یا أسۍ چھِ وٕچھان وانٛگَن، برٛنجَل یُس اَنان چھِ، تُہۍ وٕچھِو تَتھ چھِ آسان تِم اَٹیچی تِم سیپلٕز۔ ییٚمہِ ساتہٕ أسۍ تِم شیران چھِ، تِمَن چھِ پٮ۪وان تِم سیپلٕز کَٹ کَرٕنۍ۔ گوٚو تیٚلہِ وٕچھو أسۍ یِم سیپلٕز آسان چھِ، یِم چھِ آسان لیٖف لایِک، یِم چھِ گرٛیٖن آسان، تہٕ پیٹَلٕز چھُ آسان، یِمَن چھِ ڈِفرَنٛٹ کَلٲرٕس آسان۔ How many sepals does it have? Usually کۭژاہ سیپلٕز چھُ آسان؟ اکثر چھِ آسان پانٛژھ۔ Are they joined together? کینٛژَن چھِ آسان تِم اِکوَٹہٕ تہٕ کینٛژَن چھِ آسان تِم الگ الگ۔ What are the colours of the petals and the sepals? پیٹَلَن ہٕنٛدۍ کَلَر چھِ ڈِفرَنٛٹ آسان، ریڈ، یَلو، پِنٛک، وایِٹ۔ تہٕ سیپلَن چھِ آسان اکثر green. How many petals does your flower have? اگر أسۍ یِم کاوُنٛٹ کَروکھ، پیٹَل کۭتیٛاہ چھِ آسان؟ اگر أسۍ أکِس گُلابَس وٕچھو، تَتھ چھِ واریاہ آسان۔ اَمہِ پَتہٕ اگر أسۍ باقیَن فٕلاوَرَن منٛز وٕچھو أسۍ، اکثر چھِ آسان پانٛژھ، پانٛژھ، سَتھ، نَو وغیرہ الگ الگ چھِ آسان۔ Are they joined to one another or they separate? کینٛہہ چھِ آسان الگ الگ، یعنی کہِ پیٹَلٕز چھِ آسان الگ الگ۔ اگر أسۍ گُلاب وٕچھو، سُہ پٕژناوان چھِ، تَتھ چھِ پٮ۪وان ؤسِتھ ۂرِتھ پٮ۪وان۔ تہٕ کینٛژَن ہٕنٛدۍ پیٹَلٕز چھِ آسان گولٲیی منٛز۔ مثلاً أسۍ اگر وٕچھو أسۍ کینٛہہ مارنِنٛگ گلوری اگر وٕچھو أسۍ، تھرٛٲر یَتھ وَنان چھِ أسۍ، تَمیُک سُہ یُس سُہ فٕلاوَر وٕچھان چھِ، تَتھ چھِ آسان پیٹَلٕے، تَتھ چھِ آسان یہِ سپیٖکَر لایِک۔ یا أسۍ چھِ وٕچھان تِم پارکَن منٛز چھِ آسان تِم فٕلاوَر، تِمَن چھِ آسان گول یِم پیٹَلٕز، جویِنٕڈ چھِ آسان۔ Do the flowers with joined sepals have petals that are separate or they joined together? Make a table based on the observations of the whole class, table 7.3. Add observations to this table from a field trip to a locality where there are plants with flowers. Fill the last two columns after you have gone through the entire section. یہِ چھُ اَسہِ فِل کَرُن اَکھ ٹیبٕل اَکھ، یعنی کہِ ییٚمہِ ساتہٕ أسۍ سٹڈی کَروکھ، پَتہٕ اَمِکۍ ڈِفرَنٛٹ پارٹٕس وٕچھو وغیرہ۔ أسۍ وٕچھو ییٚتٮ۪ن آسان آبزرویشَن آف فٕلاوٲرٕس۔ گۄڈٕنٮ۪تھ چھُ وٕچھُن اَسہِ نیم آف فٕلاوَر۔ مثلاً أمۍ چھُ اورَے ہوومُت اَسہِ ایٚگزامپٕل اَکھ، روز۔ Number and colour of petals. Number کوٗتاہ چھُ؟ مٔنی۔ تہٕ کَلَر کیٛاہ چھُس؟ اچھا، number and colour of sepals five and colour چھُ گرٛیٖن یا بدل۔ Are the sepals joined together or separate? الگ الگ آسان، separate. Are stamens free or joined to petals? Free. یِم أنٛدرٕ کَنٮ۪تھ چھِ آسان وۄنۍ سیپلو پَتہٕ گۄڈٕنیُک گوٚو، گۄڈٕنیُک پارٹ چھُ آسان سیپلٕز، تَمہِ پَتہٕ چھُ آسان پیٹَلٕز۔ پیٹَلٕز منٛزَس چھُ آسان پَتہٕ میل پارٹ تہٕ بیٚیہِ فیٖمیل پارٹ۔ میل پارٹ تہٕ فیٖمیل پارٹ۔ میل پارٹَس چھِ وَنان سٹیمینٕز تہٕ فیٖمیل پارٹَس چھِ وَنان پِسٹِل۔ اچھا، اَمہِ پَتہٕ are stamens free or joined to petals؟ یعنی کہِ اگر أسۍ وٕچھو روزَس منٛز، اَتھ چھِ فرٛی آسان، یِم چھِنہٕ جوینٕڈ آسان کینٛہہ۔ پیٹَل پرٛٮ۪زَنٛٹ، ایبسٮ۪نٛٹ، پیٹَل کیٛاہ چھُ آسان؟ پرٛٮ۪زَنٛٹ۔ اچھا، اگر أسۍ اَمہِ پَتہٕ کُنہِ جایہِ وٕچھمُت آسہِ پَنٕنۍ آبزرویشَن، تِم ہٮ۪کو أسۍ یِتھَے کٔنۍ فِل کٔرِتھ بیٚکِس ٹاپِکِس فٕلاوَرَس پٮ۪ٹھ۔ To see the inner parts of the flower clearly, you have to cut it open. اگر أنٛدرِم پارٹ فٕلاوَرٕکۍ وٕچھِنۍ آسَن، اَسہِ چھِ یہِ اَتھ سیٚکشَن ژَٹُن، یعنی کہِ اَسہِ چھِ اَتھ یہِ حِصہٕ کَرٕنۍ نٮ۪صفا نٮ۪صٕف۔ You have to cut it open. If its petals are joined, for example, in datura and other bell-shaped flowers, the petals have to be cut lengthwise and spread out so that the inner parts can be seen clearly. اگر دَتُرُک وٕچھو، اَتھ چھُ اَسہِ لینٛگتھ وایز یہِ ژَٹُن، تیٚلہِ یِن اَسہِ اَمِکۍ یِم أنٛدرِم پارٹٕس کٕلیَرلی اَتھِ، یعنی کہِ اَسہِ یِن سیپلٕز تہِ اَتھِ، اَسہِ یِن اَمِکۍ یہِ پیٹَلٕز تہِ اَتھِ، اَسہِ یِن اَمِکۍ میل پارٹٕس تہِ تہٕ female parts. Remove the sepals and petals to see the rest of the parts. Sepals, یِم چھِ آسان ایٚسٮ۪سری پارٹ، یعنی کہِ یِم چھِ پَتہٕ فال آف گژھان کینٛہہ ٹایم گٔژھِتھ، لیکِن مین پارٹ یُس آسان چھُ اَتٮ۪ن آسان، سُہ چھُ آسان میل پارٹ بیٚیہِ فیٖمیل پارٹ۔ اچھا، رِموٗو چھِ کَرٕنۍ اَسہِ سیپلٕز تہٕ بیٚیہِ پیٹَلٕز۔ Study the figure 7.22 carefully. Compare your flower with the illustration and identify the stamens and pistil in your flower. یعنی کہِ اگر أسۍ یہِ وٕچھو ییٚتہِ نَسَن یِم ڈایگرٛام بَنیمٕژ چھِ، یہِ چھُ گۄڈٕنٮ۪تھٕے فٕلاوَر اوٚنمُت، پَتہٕ چھُ یہِ کَٹ کٔرِتھ، دوٚیِم، اَتھ چھُ سٮ۪نٹرَس پِسٹٕل تہٕ اَتھ نیٚبٕرۍ پَہنَتھ چھُ تھوڑا، اَتھ چھِ وَنان سٹیمٮ۪ن، یعنی کہِ یہِ چھُ میل پارٹ سٹیمٮ۪نٕز۔ سٹیمٮ۪نَس سٮ۪نٹرَس چھُ پَتہٕ پِسٹٕل، پِسٹٕل چھُ فیٖمیل پارٹ۔ وٕچھِو میل پارٹَس تہٕ فیٖمیل پارٹَس منٛز کیٛاہ چھُ آسان۔ میل پارٹ گوٚو سُہ پارٹ یُس پرٛوڈیوٗس آسہِ کَران، بَناوان آسہِ میل سیلٕز، مثلاً تِمَن چھِ وَنان پولن گرٛینٕز۔ اگر أسۍ کُنہِ کُلِس چھِ وٕچھان، مثلاً أسۍ چھِ وٕچھان فٕلاوَر، فٕلاوَرَس اگر أسۍ أنٛدرٕ کَنہِ سُہ تھوڑا دٕنَن ہِش دِوان چھِ، تُہۍ وٕچھِو تَتھ چھُ سوٗر ہیوٗ تَتہِ نَسَن پٮ۪وان۔ سُہ کیٛاہ چھُ آسان؟ تِمَن چھِ وَنان میل سیلٕز۔ تِم چھِ آسان اَمہِ سٹیمٮ۪ن منٛزٕ۔ سٹیمٮ۪نَس چھِ ترٛےٚ حِصہٕ آسان۔ اَکھ چھِ آسان یہِ گٔے زیوٗٹھ، یَتھ چھِ وَنان فِلامٮ۪نٛٹ۔ فِلامٮ۪نٛٹ، اگر تُہۍ پانہٕ تہِ وٕچھِو، فِلامٮ۪نٛٹ، فِلامٮ۪نٛٹ چھِ یہِ اَنان اَتھ۔ تہٕ بیٚیہِ یُس یہِ ٹاپَس آسان چھُ، یہِ چھُ یہِ بایلوبٕڈ آسان، یہِ پارٹ، اَتھ چھِ وَنان یہِ گوٚو اینتھر۔ گوٚو اینتھر تہٕ فِلامٮ۪نٛٹ، اینتھر تہٕ فِلامٮ۪نٛٹ، اَتھ چھِ یِکوَٹہٕ وَنان سٹیمٮ۪ن۔ یہِ چھُ یوٗتاہ سٲلِم، اگر أسۍ وٕچھو، أسۍ سٲلِمَس وَنو أسۍ یِکوَٹہٕ سٹیمٮ۪ن، یہِ کہِ ییٚتہِ حِصَس وَنو أسۍ سٹیمٮ۪ن۔ سٹیمٮ۪ن چھُ دۄن حِصَن ہُنٛد بَنیومُت۔ تیٚلہِ ٹاپ حِصہٕ یُس آسان چھُ، اَتھ چھِ وَنان اینتھر، تہٕ بۄنمِس حِصَس چھِ وَنان فِلامٮ۪نٛٹ۔ گوٚو أسۍ وٕچھو تیٚلہِ یُس میل پارٹ چھُ آسان، یہِ چھُ آسان سٹیمٮ۪ن، تہٕ فیٖمیل پارٹ چھُ آسان میل پارٹ، تہٕ یہِ گوٚو female part. Male part stamen تہٕ فیٖمیل پارٹ گوٚو پِسٹٕل۔ میل پارٹٕچ کٲم چھِ آسان پولن گرٛینٕز بَناوٕنۍ، تہٕ فیٖمیل پارٹٕچ کٲم کیٛاہ چھِ آسان تیٚلہِ؟ فیٖمیل پارٹٕچ کٲم چھِ آسان گۄڈٕنٮ۪تھٕے ایگ بَناوُن۔ ایگ، ییٚلہِ ایگ ڈٮ۪ولَپ آسہِ گوٚمُت، پَتہٕ یہِ میل سیل تَتُن آسان، تَتھ گژھِ فرٹِلایزیشَن۔ ییٚلہِ فرٹِلایزیشَن گژھِ، تَتھ بَنہِ پَتہٕ ایٚمبرِیو، بَنہِ بیبی پٕلانٛٹ۔ پَتہٕ کیٛاہ گژھِ؟ پَتہٕ بیبی پٕلانٛٹ ییٚلہِ بَنیو، تَمے سُے چھُ پَگاہ زٔمیٖنَس منٛز زٮ۪تھ ہٮ۪کان، تہٕ تَمے پٮ۪ٹھ چھُ پَتہٕ نوٚو اَکھ پٕلانٛٹ ہٮ۪کان تیار گٔژھِتھ۔ گوٚو تیٚلہِ وَنو أسۍ، یُس یہِ فیٖمیل پارٹ چھُ، اَتھ منٛز چھُ ایگ ڈٮ۪ولَپ گژھان، ایگس چھِ پَتہٕ گژھان فرٹِلایزیشَن، بَنان چھُ زایگوٹ، زایگوٹ پٮ۪ٹھ چھُ بَنان پَتہٕ اَکھ ایٚمبرِیو۔ سُے چھُ پَتہٕ گژھان ڈٮ۪ولَپ اِنٹُو نِو پٕلانٛٹ۔ گوٚو تیٚلہِ وٕچھو أسۍ، اَکھ فٕلاوَرَس منٛز چھُ آسان تیٚلہِ گۄڈٕنٮ۪تھ سیپلٕز نیٚبٕرۍ کِنۍ، اَمہِ پَتہٕ چھِ آسان پیٹَلٕز، تہٕ پیٹَلٕزَن سٮ۪نٹرَس منٛزَس چھُ آسان پَتہٕ فٕلاوَرَس پِسٹٕل اینڈ سٹیمٮ۪ن۔ پِسٹٕل چھُ آسان منٛزَس، اَتھ چھِ آسان الگ الگ حِصہٕ بیٚیہِ۔ پِسٹلَس چھِ آسان گۄڈٕنٮ۪تھ بۄنہٕ کَنٮ۪تھ اووری، اووری پٮ۪ٹھ کَنہِ چھِ آسان سٹایل، سٹایلَس پٮ۪ٹھ کَنہِ چھُ آسان، تَتھ چھِ وَنان سٹِگما۔ گوٚو فیٖمیل پارٹَس چھِ وَنان پِسٹٕل، ترٛٮ۪نوَنی یِکوَٹہٕ، ovary, style and stigma. Stigma چھُ پٮ۪ٹھ کَنہِ آسان، سٹِگما چھُ پٮ۪ٹھ کَنہِ آسان تھوڑا، اگر یَتھ سۭتۍ بَناونہٕ یی یَتھ پٮ۪ٹھ، بہٕ بَناوو۔ لگ بگ چھِ آسان یہِ کہِ ییٚمہِ طریٖقہٕ۔ ییٚمہِ طریٖقُک چھُ آسان۔ اگر بہٕ یہِ وٕچھِ، یِتھَے کٔنۍ چھُ آسان، یُس یہِ ٹاپَس پٮ۪ٹھ بَنوو یہِ، this is stigma، stigma، اچھا۔ یَتھ وۄنۍ وَنو اووری، اچھا، تہٕ سٮ۪نٹرَس وَنوس پَتہٕ سٹایل۔ ترٛٮ۪نوَنی یِکوَٹہٕ، ترٛٮ۪نوَنی یِکوَٹہٕ چھِ وَنان تیٚلہِ پِسٹٕل۔ گوٚو فیٖمیل پارٹَس چھِ آسان ترٛےٚ حِصہٕ۔ کیٛاہ کیٛاہ؟ بۄنہٕ کَنہِ چھِ آسان اووری، یہِ سُوولن پارٹ آسان، اَتھ پٮ۪ٹھ کَنہِ چھِ آسان سٹایل، سٹایلَس پٮ۪ٹھ کَنہِ چھِ آسان stigma, stigma, ovary, style and stigma۔ اَتھ چھِ وَنان یِکوَٹہٕ پِسٹٕل۔ یِتھَے کٔنۍ چھِ میل پارٹ، میل پارٹَس منٛز چھِ آسان زٕ حِصہٕ، زٕ پارٹ، فِلامٮ۪نٛٹ اینڈ اینتھر۔ اینتھر چھِ بایلوبٕڈ آسان، اَتھ منٛز چھِ گژھان پرٛوڈیوٗس پولن گرٛینٕز۔ گوٚو تیٚلہِ وٕچھ اَسہِ، یُس فٕلاوَر آسان چھُ، اَتھ چھِ آسان تیٚلہِ ژور parts, sepals, petals, stamen and pistil. Now, look at figure 7.23 carefully. It shows the different kinds of stamens present in different flowers. 7.23, 7.23, different parts. یہِ اوسُس بہٕ ڈِسکس کران۔ اچھا، can you recognize both the parts of the stamens in your flower? How many stamens are there in your flower? Draw one stem and label its parts. اگر أسۍ اکھ سٹیمن بناوون، پتہٕ اَمہِ کٮ۪ن پارٹسن الگ الگ ناو لیکھُن، یعنی کہِ أکِس چھُ لیکھُن اَسہِ فِلامٮ۪نٛٹ تہٕ بیٚکِس چھُ لیکھُن اَسہِ اینتھر۔ The innermost part of a flower is called the pistil. ساروی کھۄتہٕ اِنَر موسٹ یُس أنٛدرٕ کَنہِ چھُ آسان، یَتھ بہٕ وَنان اوسُس، تَتھ چھِ وَنان پِسٹِل۔ If you cannot see it completely, remove the remaining stamens. Identify the parts of the pistil with the help of figure 7.24. ییٚمہِ ساتہٕ اَسہِ پِسٹِل فیٖمیل پارٹ آسہِ سٹڈی کَرُن، اَمہِ ساتہٕ چھِ اَسہِ سیپلز تہِ کَٹ کَرٕنۍ، پیٹَلٕز تہِ تہٕ سٹیمینٕز، تاکہِ اَسہِ یی کلیئرلی اَتھِ کہِ یہِ فیٖمیل پارٹ کیُتھ چھُ آسان أکِس فٕلاوَرَس منٛز۔ Draw a neat label diagram of the pistil of a flower. یِتھَے کٔنۍ واتان بہٕ بَناوان اوسُس، تِتھَے کٔنۍ چھُ بَناوُن اَکھ ڈایگرام اَمِچ۔ باقٕے اِنشاء اللہ پَرو نیکسٹ، نہ، أسۍ مۄکلاوو وٕنکیٚس اِنشاء اللہ سٲلِم یہِ چیپٹر۔ اچھا، ناو کیئرفُل، أسۍ کَتھ وٲتۍ؟ ایٚکٹِوِٹی 11 پَرو أسۍ وٕنکیٚنَس بیٚیہِ۔ Let us now study the structure of the ovary of a flower. أسۍ کَرو وۄنۍ سٹڈی اَکہِ فٕلاوَرٕچ، اووری ہُنٛد، یُس اووری چھُ آسان فٕلاوَرَس منٛز، یہِ چھُ فیٖمیل پارٹ آسان، فیٖمیل پارٹُک اَکھ حِصہٕ ovary. It is the lowermost and swollen part of the pistil. بہٕ اوسُس اوٚتام وَنان، یُس یہِ فیٖمیل پارٹ آسان چھُ، پِسٹِل آسان چھُ، اَتھ چھِ ترٛےٚ حِصہٕ آسان۔ بۄنہٕ کَنہِ چھِ آسان اووری، منٛزَس چھُ آسان پِسٹِل، منٛزَس چھُ آسان سٹایل، تہٕ سٹایلَس پٮ۪ٹھ کَنہِ چھُ آسان سٹِگما۔ وۄنۍ یُس بۄنِم پارٹ چھُ آسان، lower most part, swollen part, تَتھ چھِ وَنان تیٚلہِ اووری۔ اچھا، let us now study the structure of the ovary of a flower. اچھا، it is the lowermost and swollen part of the pistil. We will cut this part to study how it looks inside. أسۍ کَرون یہِ کَٹ، اگر اَسہِ ایویلیبٕل آسہِ فٕلاوَر اَنون، پَتہٕ کَرون یہِ بٕلیڈ سۭتۍ یِتھَے کٔنۍ کَٹ، تاکہِ اَسہِ یی أنٛدرٕ کَنٮ۪تھ یہِ اَتھِ، یہِ کیُتھ چھُ آسان أنٛدرٕ کَنٮ۪تھ یہِ اووری، اونلی اووری۔ اَتھ چھُ ژَٹُن اَسہِ لانگِچیوٗڈنَل سیٚکشَن تہِ تہٕ أسۍ ہٮ۪کو ٹرٛانسؤرس، یُس یہِ اے پارٹ ییٚتٮ۪ن چھُ یِم ہومُت، یہِ گوٚو لانگِچیوٗڈنَل سیٚکشَن، تہٕ یِتھ کٔنۍ اگر أسۍ ژَٹون بیٛاکھ سیٚکشَن بی پارٹ، یہِ چھُ ٹرٛانسؤرس سیٚکشَن اَکھ اووری ہُنٛد۔ Take two ovaries from different flowers. زٕ فٕلاوَر چھِ اَنٕنۍ، پَتہٕ چھِ اَسہِ یِم کَٹ کَرٕنۍ تہٕ تاکہِ پوٚتُس نیرَن اَسہِ، روزِ اَسہِ فیٖمیل پارٹٕے یوت۔ تہٕ پَتہٕ کیٛاہ نِمو أسۍ؟ Cut them in two different ways as shown in figure 7.25. پَتہٕ ژَٹو أسۍ یِم، یُس یہِ اووری ییٚتہِ روزِ، یہِ کہِ یِم چھِ ہومُت ییٚتہِ different parts of the ovary. بۄنہٕ کَنٮ۪تھ چھِ اووری، پَتہٕ چھِ سٹایل، پَتہٕ چھِ سٹِگما۔ پَتہٕ چھِ یہِ کَٹ کَرُن اَسہِ یِتھ کٔنۍ لانگِچیوٗڈ، ہیٚرِ پٮ۪ٹھ بۄن تانٮ۪تھ، یہِ گوٚو لانگِچیوٗڈنَل سیٚکشَن، تہٕ بیٚیہِ منٛزَس کَرٕنۍ زٕ حِصہٕ، اَتھ چھِ وَنان transverse section. To prevent them from drying, put a drop of water on each of the two pieces of the ovary you have cut. وٕچھِو، یہِ ہۄکھِ سۭتۍ سۭتۍ یُتھُے یہِ ژَٹون، یہِ گژھِ ڈرٛاے، یہِ گژھِ خۄشِک، یہِ ہۄکھِ۔ اس لیے چھِ یَتھ آب چھَکُن سۭتۍ، تاکہِ یہِ روزِ ویٹ، یہِ روزِ ٹھیٖک۔ Observe the inner parts of the ovary using a lens. اگر أسۍ أنٛدرِم حِصہٕ اَمیُک وٕچھو، اَمہِ خٲطرٕ چھُ اَسہِ میگنِفایِنٛگ گِلاس رَٹُن ضروٗری، تاکہِ سُہ کَرِ یہِ اٮ۪نلارٕج یِمہٕ، تہٕ اَسہِ یی کلیئرلی أنٛدرٕ کَنہِ اَتھِ کیٛاہ چھُ اَتھ منٛز آسان۔ Do you see some small bead like structures inside the ovary? أسۍ وٕچھو أنٛدرٕ کَنٮ۪تھ لۄکٕٹۍ یِمَے دانہٕ چھِ آسان۔ They are called ovules. گوٚو، اَتھ منٛز چھِ أسۍ وٕچھان یہِ کیٛاہ تیٚلہِ، اَتھ منٛز چھِ آسان اوویوٗلٕز۔ اگر أسۍ ییٚتہِ نَس یہِ اِمیج وٕچھو، اوویوٗلٕز کِتھ چھِ آسان۔ اوویوٗلٕز۔ اچھا، اَتھ لۄکٕٹۍ یِم دانہٕ ہی آسان، بیٖڈ لایِک سٹرکچٲرٕس آسان، تِمَن چھِ وَنان تیٚلہِ اوویوٗلٕز۔ They are called ovules. Draw and label the inner parts of the ovary in your notebook. یِم بَنٲیِو أکۍ کاپی پٮ۪ٹھ، پَتہٕ لیکھِو اَمیُک ناو، اوویوٗلٕز کِتھ چھِ آسان۔ On your field trip to find out the names of as many flowers as you can by asking the gardener or any other person. اگر أسۍ کُنہِ جایہِ پِکنِک گژھو یا کُنہِ جایہِ ٹرٛپَس چھِ گژھان، تَتٮ۪ن ہسا چھِ اکثر وٕچھان ڈِفرنٛٹ ٹایپٕس آف پلانٹس، تِہِنٛدۍ فٕلاوٲرٕس وٕچھان۔ تِہِنٛز گژھِ کوٗشِش، تَمہِ ساتہٕ گژھِ کوٗشِش کَرٕنۍ کہِ یِمَن پلانٹسَن ہٕنٛدۍ ناو ہیٚچھِنۍ۔ مثلاً یَتھ فٕلاوَر، یَتھ پلانٹَس کیٛاہ چھُ ناو، یَتھ پلانٹَس کیٛاہ چھُ ناو۔ قۄدرٔتی چھِ تَتہِ آسان ٹیٖچَر آسان سۭتۍ یا آسہِ تَتہِ آسان کانٛہہ گاڈنَر سۭتۍ، یِمَن وَنُن یِمَن پلانٹَن کیٛاہ چھِ وَنان عام لینٛگویجہِ منٛز، تہٕ ساینٹِفِک نیم تہِ کَرِ کوٗشِش کَرٕنۍ، یَتھ کیٛاہ چھُ ساینٹِفِک نیم، یا وَنو أسۍ باٹنِکَل نیم۔ پلانٹس چھِ آسان بیٛاکھ ساینٹِفِک نیمَس منٛز، تَتھ چھِ وَنان باٹنِکَل نیم۔ مثلاً روز، گُلابَس چھِ وَنان روزا اِنڈیکا۔ یِتھَے کٔنۍ چھِ آسان تَتٮ۪ن آسان مُختٔلِف کُلۍ۔ اچھا۔ Remember, not to pluck more flowers than you need. ییٚمہِ ساتہٕ أسۍ کُنہِ جایہِ وٕچھان آسو فٕلاوَرَس سۭتۍ تِتُے فٕلاوَر گژھن تُلٕنۍ، ییٖتیٛاہ ضروٗرت آسن۔ ییٚتہِ نَسَن، یہِ چھِ وَنان ییٚتہِ نَسَن، remember not to pluck more flowers than you need. زیادٕ فٕلاوَر گژھن نہٕ خراب کَرٕنۍ کینٛہہ، ژَٹٕنۍ کینٛہہ، ییٖتیٛاہ نہٕ اَسہِ ضروٗرت آسن کینٛہہ۔ Based on what you have filled in table 7.3, answer the following questions. Do all flowers have sepals, petals, stamens and pistils? Are there flowers that do not have any of these? Are there flowers which have parts other than these? Did you find any flowers which have sepals and petals that look similar? Did you find any flowers in which the number of sepals is different from the number of petals? یِم چھِ کینٛہہ کوسچن کران، یِمن ہٕنٛدۍ آنسر وٕچھو، لیکھو أسۍ پوٚتُس۔ Do you now agree that the structure of the flower is not always the same? The number of sepals, petals, stamens and pistil may also be different in different flowers. Sometimes some of these parts may be even be absent. We have studied some features and functions of leaves, stems and roots. We studied the structure of different flowers. We will learn about the functions of flowers in higher classes. We will also learn about fruits in higher classes. Plants are usually grouped into herbs, shrubs, trees and climbers based on their height, stems and branches. Now, more to know, the largest flower, Rafflesia, grows in Indonesia, nearly 1 meter in diameter. یعنی کہِ ساروی کھۄتہٕ دُنیاہُک لارجسٹ فٕلاوَر آسان چھُ، بوٚڑ فٕلاوَر آسان چھُ ریفلیشیا، یُس اِنڈونیشیاہَس منٛز آسان چھُ، about 1 meter in diameter. یہِ کوٗتاہ بوٚڑ آسہِ، 1 میٖٹر چھُ آسان یہِ برٛاڈ، کھُلہٕ، ڈایمیٖٹر۔ The smallest flower, Wolffia, only about 0.5 mm in diameter. ساروی کھۄتہٕ لۄکُٹ چھُ آسان، یہِ کوٗتاہ چھُ آسان؟ 0.5 mm۔ بچو، یِتھ کٔنۍ ہیٚچھ اَسہِ یَتھ لیسنَس منٛز، یُس پلانٹ آسان چھُ، اَتھ منٛز چھِ پارٹس آسان، vegetative parts, root, stem and leaf، تہٕ بیٚیہِ چھُ آسان اَمہِ پَتہٕ فٕلاوَر۔ تہٕ فٕلاوَرُک سٹرکچر وٕچھو اَسہِ، اَتھ منٛز کیٛاہ کیٛاہ چھُ آسان؟ سیپلز چھُ آسان، پیٹلز چھُ آسان، میل پارٹ چھُ آسان سٹیمن، بیٚیہِ فیٖمیل پارٹ چھُ آسان پِسٹل۔ تہٕ پِسٹلس وٕچھ اَسہِ ترٛےٚ پارٹس چھِ آسان، اووری، سٹایل تہٕ سٹگما۔ تہٕ میل پارٹس چھُ آسان، میل پارٹس وٕچھ اَسہِ، اَکھ چھُ آسان فِلامٮ۪نٹ تہٕ بیٚیہِ چھُ آسان تَتھ اینتھر۔ میل پارٹ منٛز چھِ بَنان پولن گرینٕز تہٕ فیٖمیل پارٹس منٛز چھِ بَنان ایگ۔ سُہ ایگ کَتہِ نَسَن چھُ آسان؟ سُہ چھُ آسان اَتھ اووری منٛز، اوویوٗلَس منٛز، تہٕ تَتہِ نَسَن گژھان فرٹِلایزیشن تہٕ بَنان چھُ پَتہٕ تَتھ زایگوٹ، زایگوٹ پٮ۪ٹھ چھُ بَنان پَتہٕ ایمبرِیو، یعنی کہِ یَتھ وَنو أسۍ بیبی پلانٹ۔ سُہ بیبی پلانٹ چھُ بَناوان پَتہٕ نوٚو اَکھ اِنڈِوِجوَل۔ بَچو، یِتھ کٔنۍ پوٚر اَسہِ یہِ لیسن، یہِ مۄکلیو ییٚتھۍ سۭتۍ۔ اِنشاء اللہ ییٚمہِ پَتہٕ آسہِ ییٚمِچ ایٚگزرسایز، نٔیِس کلاسَس منٛز کَرناوو ایٚگزرسایز۔